اگر یژھکھ، اگر صحت دی اجازت، رٲژ اندر ٲسۍزیو زیوٗٹھ قیام کران، زیوٗٹھ رکوع کران، زیٖٹھ نماز کران ادا۔ اُمتس دوٚپُکھ، تُہنٛدِ خٲطرٕ چھُنہٕ فرض، مگر افضل نماز چھُ فرضو پتہٕ یِہے۔ کیازِ ییٚلہِ پگاہ قیامت گژھِ بپا، گۄڈٕنیتھ لگہِ وۄنۍ حساب، نہ لگہِ چانٮ۪ن تہٕ میانٮ۪ن روزن گۄڈٕنیتھ حساب، نہ لگہِ چٲنِس تہٕ میٲنِس حجس گۄڈٕنیتھ حساب، نہ لگہِ چٲنِس تہٕ میٲنِس زکاتس گۄڈٕنیتھ حساب۔ أول ما يحاسب به العبد يوم القيامة من عمله الصلاة۔ گۄڈٕنیتھ لگہِ عملن منٛز حساب، سُہ گوٚو نمازن متعلق۔ کیٛاہ متعلق؟ نمازن متعلق۔ وأول ما يقضى بين الناس، یہِ چھُ مسجد تقویٰ، یتھ چھُ ناو تھوٚومُت تقویٰ، ییٚتہِ پٮ۪ٹھ یُس کردار نیرِ، اللہ کٔرِن میٲنِس خطیب محترمس، انتظامیہس، نمازن پنٕنۍ رٲچھ تہٕ حفاظت۔ انشاءاللہ چھُ وۄمید ییٚمہِ مسجد تقویٰ پٮ۪ٹھ نیرِ سُہ کردار یُس انشاءاللہ پننٮ۪ن علاقن کرِ منور۔ ییٚتہِ پٮ۪ٹھ گژھِ سُہ پیغام گرٕ نیُن۔ عملن منٛز لگہِ گۄڈٕنیتھ حساب، نمازن، معاملاتن منٛز لگہِ گۄڈٕنیتھ حساب۔ ییٚمۍ کٲنٛسہِ آسہِ کوٚرمُت قتلِ ناحق، خوٗنہِ ناحق، اے انسانیتس نقصان واتناون والیو، مسجد تقویٰ پٮ۪ٹھ چھُ یِہوٚے پیغام۔ اگر یژھان چھُ أسۍ گژھِ بنٕنۍ نیکوکار، تیٚلہِ بٔنۍزیو انسانیتس نفع واتناون وٲلۍ۔ مسجد تقویٰ اچھبل پٮ۪ٹھ چھُ یِہوٚے پیغام ییٚتہِ کٮ۪ن ہمساین، ییٚتہِ کٮ۪ن تمام مسلمانن، بلکہِ پکہٕ بہٕ برونٛٹھ پہم، ییٚتہِ کٮ۪ن تمام غٲر مسلمن بٔنۍزِ نفع واتناون وول، انسانیتس بٔنۍزِ نفع واتناون وول، انسانیتس بٔنۍزِ فٲیدٕ دِنہٕ وول، انسانیتس بٔنۍزِ راحت واتناون وول۔ اگر کٲنٛسہِ انسانس آسہِ نقصان واتنومُت، معاملاتن منٛز لگہِ گۄڈٕنیتھ حساب، سُہ گوٚو خوٗنہِ ناحقس۔ روزدٲری چھِ یِنہٕ واجِنۍ، روزدر روزو، روزوا؟ انشاءاللہ۔ ماہِ رمضانس کرو استقبال۔ وۄنۍ گژھن أزکہِ پٮ۪ٹھ استقبال رمضانس متعلق پروگرام شروع۔ استقبال کرو ماہِ رمضانس۔ ساروی کھۄتہٕ بوٚڑ استقبال گوٚو ماہِ رمضانس، سُہ گوٚو دل کٔرزیو خۄش، دٔپزیو اکھ عظیٖم رٮ۪تھ چھُ سایہِ فگن سپدن وول۔ پرٛٲنۍ نسخہٕ أنزیو نہٕ رٔٹِتھ کینٛہہ، نہ أنزیو بہانہٕ، مےٚ چھُ کلہٕ دود، مےٚ چھُ میعادس تکلیف، مےٚ چھُ شُگر، مےٚ چھُ تھایرایڈ، مےٚ چھُ بیٚیہِ کانٛہہ تکلیف۔ یہِ ماہِ رمضان چھُ تمام بٮ۪مارٮ۪ن ہٕنٛدِ خٲطرٕ باعث شفا۔ باعث میڈیکل ساینس چھُ ونان شُگر وٲلِس تہِ علاج، تھایرایڈ ییٚمِس آسہِ تٔمِس تہِ علاج، میادٕ دٲدِس تہِ علاج، پرٛٮ۪تھ کُنہِ دٲدِس چھُ علاج۔ تِم گٔے ماہِ رمضان چہِ روزٕ۔ وۄنۍ زن آسہِ ماہِ رمضان تہِ، بیٚیہِ آسٮ۪س ماہِ رمضانس منٛز توفیق، زکوٰۃ تہِ آسٮ۪ن دیُتمُت، زکوٰۃس سۭتۍ سۭتۍ آسٮ۪ن باقٕے عملہٕ تہِ کرِمٕژ۔ مگر اگر انسٲنیتس اوس گوٚمُت نقصان واتناوان، رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، یِم انسان ہا گژھِ نہٕ مسجد تقویٰ پٮ۪ٹھ پیغام۔ یِمن ہا تکلیف آسہِ یتھ واتنومُت، یِم گژھِ نہٕ پیش پروردگار کھڑا۔ مسجد تقویٰ پٮ۪ٹھ چھُ پیغام، نفع واتناون وٲلۍ بٔنِو انسٲنیتس۔ معاملاتن منٛز ییٖوٕ گۄڈٕنیُک معاملہٕ یِہوٚے حل کرنہٕ تہٕ گۄڈٕنیُک عملن منٛز حساب لاگنہٕ، سُہ گوٚو نمازن۔ اکوے نقطہٕ مۄکلیو۔ فرماوان، فَإِنْ صَلَحَتْ فَقَدْ أَفْلَحَ وَأَنْجَحَ۔ اگر نماز درایس ٹھیٖک، زٕ شرح چھِ اتھ علماء کرامو کٔرمٕژ۔ اکھ گوٚو برابر درایس نماز، یوٚتام گُزریو توٚتام ترٲوٕن نہٕ نماز، نماز درایس برابر، گوٚو اکھ شرح۔ بیاکھ شرح گوٚو، نماز ٲسٕن پٔرمٕژ برابر تِتھ پٲٹھۍ یِتھ پٲٹھۍ نماز ہیٚچھنوو کٔمۍ؟ محمد رسول اللہ۔ اگر نہٕ تِتھ پٲٹھۍ ٲسٕن پٔرمٕژ، تیٚلہِ تھٲیِو یاد ابو ہریرہ، سٲری پٔرِو، رضی اللہ تعالیٰ، أن رجلا يصلي 70 سنة۔ شخص چھُ پران نماز 60 ؤرین۔ کٔژن ؤرین؟ ژٕ تہٕ بہٕ وٲتۍ نہٕ وُنہِ 60 کینٛہہ، بٕجر آو اسہِ تہِ، مگر 60 وٲتۍ نہٕ وُنہِ کینٛہہ۔ أمۍ کٔژن ؤرین پٔر؟ مگر حدیثٕکۍ الفاظ، لم تقبل له صلاة، 60 ؤرین منٛز کوٚرُس نہٕ اکھ وقت تہِ قبوٗل پروردگارن۔ کٔژن ؤرین؟ ییٚلہِ عرض آو کرنہٕ، أمِس کیٛاہ حض قصوٗر؟ فرمووُکھ، لعله يتم الركوع ولا يتم السجود، ويتم السجود ولا يتم الركوع۔ ماہ رمضانس منٛز تراویح پرن والیو، تراویح پرناون والیو، میانیو کٔشیٖرِ ہٕنٛدیو حفاظو، اللہ تعالیٰ کٔرِنو تُہنٛدِس حفظس رٲچھ۔ قرآن مجید تھٲیِن سانٮ۪ن سیٖنن منٛز تہِ محفوٗظ تہٕ تُہنٛدٮ۪ن سیٖنن منٛز تہِ محفوٗظ۔ مگر فرمووُکھ، أمۍ آسہِ منٛزٕ کوٚرمُت رکوع برابر، سجدٕ آسٮ۪ن نہٕ برابر کوٚرمُت۔ منٛزٕ آسٮ۪ن کوٚرمُت سجدٕ برابر، رکوع آسٮ۪ن نہٕ کوٚرمُت برابر۔ نماز پٔرِو، مہ پٔرِو اکھ اکھ پار۔ یہِ چھُنہٕ میون فتویٰ، یہِ چھُ میون مشورٕ۔ مےٚ کُن دِیِو توجہ۔ ضروٗری چھُنہٕ کینٛہہ اکھ اکھ پارٕ پرُن۔ اوٚڑُے پارٕ پٔرِو، مگر پٔرِو یِتھ پٲٹھۍ یُس مےٚ آیات بیناتن ہُنٛد تۄہہِ برونٛہہ کنہِ تلاوت کٔرۍ سورہ مزمل۔ أو زد عليه ورتل القرآن، ورتل القرآن۔ قرآن پٔرِو ہمیشہ ٹھہر ٹھہر کے۔ قرآنٕکۍ الفاظ گژھن یِنۍ پٔتۍ کِنۍ گٔنٛزراونہٕ۔ تِتھ پٲٹھۍ ٲسۍ زِ قرآن پران۔ مہ پر اکھ پارٕ، اوٚڑُے پارٕ پر، مگر رکوع کٔرۍ زِ برابر، سجدٕ کٔرۍ زِ برابر، قیام کٔرۍ زِ برابر، تشہد کٔرۍ زِ برابر۔ یُتھ نہٕ تٔمِس نمازِ سٕنٛز باش گژھِ، ییٚمۍ نماز پٔر 60 ؤرین، اکھ وقت تہِ کوٚرُس نہٕ قبوٗل ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ، اگر تۄہہِ نیکوکار چھُو بنُن، گۄڈٕنیُک نسخہٕ چھُ، نماز کٔرۍزیو مکمل ادا۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها المزمل، قم الليل إلا قليلا، نصفه أو انقص منه قليلا، أو زد عليه ورتل القرآن ترتيلا. وقال النبي صلى الله عليه وسلم: من بطأ به عمله لم يسرع به نسبه. أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نعوذ بك من الشك والشر والرياء والبدع. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة في الدين والدنيا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ذکر رسول محترم تھزراو خداین۔ ذکر رسول محترم تھزراو خداین۔ بعثت تسٕنٛز منت پنٕنۍ گٔنٛزراو خداین۔ بعثت تسٕنٛز منت پنٕنۍ گٔنٛزراو خداین۔ سوٗزِتھ محمد مصطفیٰ نپہٕ نپہٕ کرُن ژوٗن۔ سوٗزِتھ محمد مصطفیٰ نپہٕ نپہٕ کرُن ژوٗن۔ پرٛٮ۪تھ انگٔٹِس زوراوری مۄکلٲو خداین۔ پرٛٮ۪تھ انگٔٹِس زوراوری مۄکلٲو خداین۔ ذکر رسول محترم تھزراو خداین۔ یوٚد چھُے ژےٚ خدا ٹوٹھ، کٔرِو میٲنی اطاعت۔ یوٚد چھُے ژےٚ خدا ٹوٹھ، کٔرِو میٲنی اطاعت۔ نبیَس اتھے لوٗکن یہِ کتھ وننٲو خداین۔ نبیَس اتھے لوٗکن یہِ کتھ وننٲو خداین۔ بعثت تسٕنٛز منت پنٕنۍ گٔنٛزرٲو خداین۔ حاوی ییٚمِس گوٚو حُبِ نبی جان و دِلس پٮ۪ٹھ۔ حاوی ییٚمِس گوٚو حُبِ نبی جان و دِلس پٮ۪ٹھ۔ پوٚز گوٚو زِ تٔمِس جنتٕچ وتھ ہٲو خداین۔ پوٚز گوٚو زِ تٔمِس جنتٕچ وتھ ہٲو خۄداین۔ رحمت تس ذاتِ مقدس چھِ جہانن۔ رحمت تس ذاتِ مقدس چھِ جہانن۔ اُمت تس خیر اُمت تھٲو خۄداین۔ اُمت تس خیر اُمت تھٲو خۄداین۔ خالد خطا کارن تہِ لیکھۍ کینٛہہ نعت نبی سٕنٛدِ۔ خالد خطا کارن تہِ لیکھۍ کینٛہہ نعت نبی سٕنٛدِ۔ بحر عفو صورت یہِ تٔمِس تھٲو خۄداین۔ بحر عفو صورت یہِ تٔمِس تھٲو خۄداین۔ ذِکرِ رسول محترم تھزرٲو خۄداین۔ بعثت تس مِنت پنٕنۍ گٔنٛزرٲو خۄداین۔ واجب الاحترام برادر مکرم، خطیب محترم، مسجد شریف بنام مسجد تقویٰ، جامع اہل حدیث اچھبل، صدر محترم مسجد شریف ہذا، برادرم جاوید احمد نائکو صاحب، عزیزم برادرم حافظ شبیر صاحب، دیگر ذمہ داران و سامعین سامعات۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پُرفتن تہٕ پُر آشوب دور، مادی دور، یتھ دورس منٛز پنٕنۍ مصروفیات مؤخر کٔرِتھ دینی مجالسن ہُنٛد سنٛز کرُن مےٚ نزدیٖک تہٕ تۄہہِ نزدیٖک چھِ از رویہِ دیٖن، از رویہِ شریعت دۄشوے جمٲژ قابلِ مبارک۔ اکھ گٔے انتظامیہ، بیٚیہِ گٔے أسۍ شرکا۔ دۄشوٕنی چھُ شریعت تہٕ دیٖن مبارک کران۔ من سن سنة حسنة، ییٚمۍ تہِ کُنہِ رٕتہِ چیٖزٕچ بُنیاد ترٲو، یہِ بُنیاد گژھِ موجود آسٕنۍ دیٖنس اندر تہٕ شریعتس اندر تہٕ اسلامس اندر۔ یِمن مجلسن ہٕنٛز اصل بُنیاد چھِ ترٲومٕژ پننِس زمانہ نبوتس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم ہن، تہٕ بشارت دِژٕکھ، لا تزال طائفة من أمتي ظاهرين على الحق لا يضرهم من خذلهم حتى يأتي أمر الله۔ مسلمانو، ییٚمہِ چیٖزٕچ مےٚ بُنیاد ترٲو، مسلمانو، یُس مِشن مےٚ شروع کوٚر، مسلمانو، ییٚمہِ دعوتُک مےٚ آغاز کوٚر، مسلمانو، یۄس نبوت ہیٚتھ مبعوث آو فرماونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، یوٚتتھ تام دُنیا روزِ، اکھ جماعت روزِ ضروٗر کائناتس اندر، یِم زن امہِ حقُک پرچار روزن کران، قریہ قریہ، بستی بستی، انفرادی حیثیتس اندر، اجتماعی صورتس اندر۔ اگرچہ تِمن بعضے مخالفین ذلیل رسوا کرنس پتہٕ کانٛہہ تہِ کوٗشش آسن نہٕ ضایع کران، بلکہ آسن ہر ممکن کوٗشش کٔرِتھ یِمن خۄش بختن کُنہِ ساتہٕ ذلیل کرنٕچ کوٗشش کران، کمزور کرنٕچ کوٗشش کران، یا ایذا تہٕ تکلیف واتناونٕچ کوٗشش کران، مگر یۄس یہِ خۄش بختن ہٕنٛز جماعت آسہِ، یِم روزن پننِس دورِ حیاتس منٛز یہِ سعی جٲری و سٲری تھاوان، تِمن ہیٚکہِ نہٕ مُخٲلِف امہِ کوٗششہِ نِش پتھ رٔٹِتھ کینٛہہ، نہ ہیٚکہِ تِمن مُخالفت قدم کمزور کٔرِتھ، یوٚتتھ تام قیامت بپا سپدِ۔ رۄبس ٲسۍزیو کران زارٕ پار، پروردگارا، اسہِ تہِ لیکھزِ ہمیشہِ دیٖنہٕ کٮ۪ن خدامن اندر۔ یِم سٲنۍ لحظات و لمحات تہِ تھٲیزِ دیٖنہٕ کِس خدمتس اندر، اور اسہِ تہِ لیکھزِ تِمن منٛز یِمن پگاہ نامہ اعمالس منٛز اجر و ثواب آسہِ۔ یِم گٔے تمہِ مشنٕکۍ خٲدِم، یُس مشن یِمن ہٮ۪تھ آو، یُس مشن یِمن امانت ترٛوو، امانت دار پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اتھ چھِ زبٲنۍ سۭتۍ تہِ ہٮ۪کان مدد کٔرِتھ انسان، اتھ چھُ یور یِتھ تہِ پنٕنۍ پارٹیسپیشن پیش کٔرِتھ تہِ انسان مدد کران، اتھ چھِ مٲلی طور تہِ، اتھ چھِ قولی طور تہِ، اتھ چھُ وقتی طور تہِ، اتھ چھُ بدنی طور تہِ اکھ مسلمان معاون و مددگار ثٲبت گژھان۔ مگر عزیزو، شفیقو، یارو، دوستو، مدعا کیٛاہ چھُ؟ تُہۍ آیِو آز جامع اہل الحدیث اچھبل، اگرچہ وُنہِ یہِ دۄن شرن پٮ۪ٹھ یہِ جامع چھُ تعمیٖر، مگر مستقبل قریبس اندر چھِ تۄہہِ ہی غیور مسلمان اسہِ پٔتۍ کِنۍ، یِم مستقبل قریبس اندر یہِ جامع تتھ صورتس اندر دِن پیش کٔرِتھ، یُس ییٚمہِ علاقہٕ خٲطرٕ آسہِ قابل افتخار۔ دٔپِو انشاءاللہ، انشاءاللہ۔ غرض، دراصل چھُ پرٛٮ۪تھ کانٛہہ یژھان بہٕ گوٚژھُس نیکوکار انسانن منٛز شٲمِل گژھُن۔ دعا تہِ چھِ أسۍ منٛگان رۄبس، اللهم اجعلني من التوابين۔ یِم مسنون دعا چھِ، تِمن منٛز چھِ اکھ دعا أسۍ یہِ تہِ ہیٚچھناوان، پروردگارا، مےٚ کٔرزِ توبہٕ کرن والٮ۪ن اندر شامل، واجعلني من المتطهرين۔ پروردگارا، مےٚ کٔرزِ پاک و صاف روزن والٮ۪ن اندر شامل۔ واجعلني من عبادك الصالحين۔ پروردگارا، مےٚ کٔرزِ پننٮ۪ن نیکوکار بندن اندر شامل۔ کیازِ حدیث یُس مےٚ پوٚر تۄہہِ برونٛہہ کنہِ، تتھ منٛز چھُ وننہٕ آمُت، اگر نسبٕے یوت آسہِ، اگر حسبٕے یوت آسہِ، اگر دعوہٕے یوت آسہِ، اگر ناوٕے یوت آسہِ، یِم چیٖز ہیٚکن نہٕ انسانس برونٛہہ پکنٲیِتھ۔ حدیثس اندر چھُ، من بطأ به عمله، ییٚمِس پنٕنۍ عمل کردار رٹہِ پتھ، ییٚمِس صاحبس پنٕنۍ عمل یا پنُن کردار رٹہِ پتھ، لم يسرع به نسبه، مسلمانو، تٔمِس ہیٚکِوٕ نہٕ پنُن نسب برونٛٹھ پکنٲیِتھ، ادٕ چھُ سُہ سید خاندانس، ادٕ چھُ سُہ اہل الحدیث، ادٕ چھُ سُہ حنفی بوے، ادٕ چھُ سُہ شافعی بوے، ادٕ چھُ سُہ مالکی بوے۔ اگر پنُن کردار اوس تٔمِس پتھ رٹان، پنُن نسب ہیٚکٮ۪س نہٕ برونٛٹھ پکنٲیِتھ۔ کیازِ تۄہہِ سارنٕے چھُ معلوم، ساروی کھۄتہٕ تھوٚد خاندان چھُ کائناتس منٛز خاندان محمد رسول اللہ صلی اللہ علیہ۔ امے خاندانٕکۍ چھِ واریاہ انسان یِمن متعلق فکر مند گٔے پننہِ ذاتِ مبارکہٕ کِنۍ تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ صرف فکر مند بلکہ گٔے پننیو چشمانِ مبارکو اشکِ مبارک ہاران۔ یہِ چھُ الفہٕ سۭتۍ اشک، عینہٕ سۭتۍ نہٕ کینٛہہ۔ اشکِ مبارک گٔے پننیو چشمانِ مبارکو ہاران۔ وننہِ لٔگۍ، پروردگارا، ییٚمۍ چھُس روٚچھمُت، پروردگارا، یہِ چھُم بنیومُت ڈوٚکھ، پروردگارا، أمۍ چھُم سودمُت یوٚتتھ تام یہِ بقید حیات اوس۔ مگر بہٕ گٔیوسس وننہِ، ول بن عمل کرن وول، ول بن اسلٲمی کردار اپناون وول۔ بار بار روٗدسس ونان، مرن مرن تہِ کوٚر مےٚ زارٕ پار۔ اے میانہِ چچا جان، چٲنۍ چھِ فکر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ لٹہِ بوزناو میون گوشے مبارک، ژےٚ مونُتھ اسلٲمی کردار، ژےٚ مونُتھ اسلٲمی کلمہ، ژےٚ مونُتھ اسلٲمی دعوت۔ اکہِ لٹہِ بوزناو میون گوشے مبارک۔ اکہِ لٹہِ بوزناونہٕ پتہٕ کرٕ بہٕ بار بار چانہِ نجات خٲطرٕ زارٕ پار رب العالمین سٕنٛدِ دربار۔ یا عم قل لا الہ الا اللہ۔ اے میانہِ چچا جان، اکہِ لٹہِ بوزناو میٲنۍ گوشے مبارک، ژٕ گوکھ اسلٲمی کلمہٕ پرنس منٛز کامیاب، ژٕ گوکھ اسلٲمی کردار ماننس منٛز کامیاب۔ أحاج به عند الله، وعدٕ چھِسی کران، یِہوٚے چون اسلٲمی کلمہٕ پرُن بناو بہٕ حجت چانہِ خٲطرٕ رب العالمین سٕنٛدِ دربار۔ بہٕ کرٕ چانہِ مغفرتہٕ خٲطرٕ زارٕ پار۔ مگر ییٚلہِ تُہۍ تہٕ بہٕ پران تعصب بغٲر، امے ساتہٕ اوس ابو جہل تہٕ باقٕے آمٕتۍ خبرِ أمِس صاحبس، یُس سردارو منٛز اوس۔ یِمو ووٚنُس اکٲے کتھ، أترغب عن ملة عبد المطلب؟ کیٛاہ سا ہے مرن مرن ترٛایکھا 300، 400، 500 ؤرین ہُنٛد کردار؟ 300 ؤری، 400 ؤری، 500 ؤری، 600 ؤری ووتُے آبا و اجدادن ہٕنٛدِس طریٖقس پٮ۪ٹھ، 1000 ؤری ووتُے آبا و اجدادن ہٕنٛدِس طریٖقس پٮ۪ٹھ۔ أسے وُنیُک تام ییٚمہِ کردارٕکۍ چھِ دعوے دار، ییٚمہِ گُفتارٕکۍ چھِ دعوے دار، ییٚمہِ رفتارٕکۍ چھِ دعوے دار۔ یہِ شوٗبہِ نہٕ ژٕ گژھکھ مرن مرن سُہ کردار پننہِ جایہِ دوٗر کرن، یُس اسہِ مٲلۍ مٲج ہومُت، یُس اسہِ آبا و اجدادو ہومُت۔ غور کٔرِو، کُٹہار پٮ۪ٹھ یِنہٕ والیو، غور کٔرِو، مختلف علاقہ جاتو پٮ۪ٹھ یِنہٕ والیو، ممکن چھُ کُنہِ ساتہٕ ہیٚکہِ نہٕ مٲلِس خبر ٲسِتھ، ممکن چھُ کُنہِ ساتہٕ ہیٚکہِ نہٕ پرٛٲنِس کتاب سنتس پٮ۪ٹھ نظر ٲسِتھ، مگر اگر اولادس پروردگارن ہوو چشمن گاش، گژھکھ نا از یتھ جماعتس مہربان، کرکھ نا سانٮ۪ن اولادن اسلٲمی کردار عطا، اسلٲمی گفتار عطا، اسلٲمی اخلاق عطا، اسلٲمی رفتار عطا، یِمن ہُنٛد اسہِ زیُٹھ بنایکھ۔ أسۍ چھِ کورِ مٲلۍ، أسۍ چھِ گوٚبرٕ مٲلۍ کران زارٕ پار، ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقین اماما۔ رب دپان، یِم رات کیُتھ چھِ نماز پران، یِم نہٕ صرف پانٛژھ وقتٕے یوت نماز چھِ پران، یِم تہجدٕچ نماز پرن وٲلۍ۔ کٔرِہُس زارٕ پار، دٔپِہُس، پروردگارا، اسہِ تہِ دِ توفیق نمازِ تہجد ادا کرنٕچ۔ رب دپان، یِم رات کیُتھ چھِ میانہِ دربار آسان قیام کرن وٲلۍ، رکوع کرن وٲلۍ، سجود کرن وٲلۍ۔ ؤلِو بہٕ ونہو تِم کیٛاہ چھِو منگان اتھ تہجد نمازِ اندر۔ مال منگُن گوٚو پوٚز، نوکری منگٕنۍ گٔے پوٚز، باغس برکت منگٕنۍ گٔے پوٚز، تھوٚد مکان منگُن گوٚو پوٚز، تھوٚد کاروبار منگُن گوٚو پوٚز، بہٕ کرٕ نہٕ انکار۔ ییٚلے ربن تۄہہِ سوٗزمُت، تیٚلے چھِو أسۍ بار بار دامن پھہلاوان۔ تیٚلے آو ماہ رمضان، جمعیت یی برونٛہہ کُن، مختلف ادارٕ وٲلۍ یِن برونٛہہ کُن، مدرسۃ البنات وٲلۍ یِن برونٛہہ کُن، دپن، اسہِ کٔرِو یتھ مدس اندر معاونت۔ ییٚلہِ تۄہہِ ربن چھو یٲری کٔرمٕژ، أسۍ تہِ چھِ روزان مطمئن، سٲنۍ ادارٕ روزن پننِس منزلِ مقصودس کُن رواں تہٕ دواں۔ حلال دولت آسٕنۍ چھنہٕ کُنہِ قٕسمٕچ کمزوری، بلکہِ چھِ یہِ خٲرٕچ علامت۔ کیٛاہ چھِ؟ کیٛازِ تۄہہِ چھُ مسلم کتاب القدرس پٮ۪ٹھ تہِ نظر، تتہِ چھُ ہٲیِتھ، المؤمن القوی خیر و احب من المؤمن الضعیف۔ مومن مسلمان دۄیہِ قٕسمٕکۍ، اکھ چھِ میٲنۍ پٲٹھۍ کمزور کردارن تہٕ دولتن، بیاکھ چھُ تُہنٛدۍ پٲٹھۍ دولتس منٛز تہِ برونٛٹھ، کردارس منٛز تہِ برونٛٹھ۔ مگر یُس یہِ طاقتور مومن چھُ، یہِ چھُے زیادٕ محبوب، یہِ چھُے زیادٕ خیرس اندر بنسبت کمزور مسلمان۔ اگرچہ دۄشوٕنی اندر خیر، مگر زیادٕ پہم چھُے سُے ٹوٹھ ییٚمِس ربن کٔرمُت دُنیٲوی قوت تہِ عطا، دینی قوت تہِ عطا۔ بہٕ کرٕ نہٕ انکار، أسۍ منگو میون بچہ بناوُن افسر، مےٚ کر مکانٕچ تنگی دوٗر، میٲنِس باغس کر برکت، اتھ کرو نہٕ انکار کینٛہہ۔ مگر رب دپان، یِمن ہٕنٛدٮ۪ن دُعاہن منٛز چھُ خصوٗصی دُعا آسان، والذین یقولون، یِم راتھ کیُتھ وۄتھان، تِم کیٛاہ چھِ منگان؟ ربنا هب لنا من ازواجنا وذرياتنا قرة اعين۔ ربا، بہٕ چھُس یہِ دُعا منگان، رٲژ ہٕنٛز نمازِ منٛز کرکھ نہ مےٚ یہِ نعمت عطا، یِم مےٚ گرٕ واجنہِ چھتھ کرِمٕژ عطا، یِم مےٚ اولاد چھتھ کٔرمٕتۍ عطا، میانٮ۪ن گرٕ واجنٮ۪ن ہٕنٛدۍ ذٔریعہٕ، میانٮ۪ن اولادن ہٕنٛدۍ ذٔریعہٕ شہلٲوزِ میانہِ چشمہٕ۔ واجعلنا للمتقین اماما۔ یِمن 10 بٲژن بہٕ خاندار چھُسی، تِم 10 بٲژ بنٲوزٮ۪کھ پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ متقی تہٕ پرہیزگار، متقی تہٕ پرہیزگار۔ خاندان ٲسۍتن خبر کوٗتاہ بوٚڑ، ناو ٲسۍتن خبر کوٗتاہ رُت، اگر عملہِ تہٕ کردارن روٚٹ پتھ، پنُن نسب ہیٚکٮ۪س نہٕ برونٛٹھ پکنٲیِتھ۔ نسبس منٛز چھُ ساروی کھۄتہٕ افضل ییٚمہِ خاندانُک تہٕ ییٚمہِ گرانُک چشمہٕ چراغ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قریشی اوس خاندان، بنو ہاشم اوس گرانہٕ۔ تُہۍ تھٲیِو گوٚبرۍ میٲنۍ پننِس پیغمبر صلی اللہ علیہ وسلم سٕنٛز سیرت مبارک یاد۔ خاندانس کیٛاہ اوس ناو؟ قریش۔ گرانہٕ کُس اوس؟ بنو ہاشم۔ فرمووُکھ، یہِ میٲنۍ یہِ انتخاب چھَنہٕ از کرنہٕ آمٕژ، یہِ چھِ ابراہیم صٲبنہِ وقتہٕ پٮ۪ٹھ کرنہٕ آمٕژ، تہٕ پتہٕ بنووُس بہٕ اللہ تعالیٰ ہن تمہِ خاندانُک چشمہٕ چراغ، یُس رویہِ زمینس پٮ۪ٹھ ساروی کھۄتہٕ افضل چھُ۔ امے خاندانُک فرد اوس أمۍ سُنٛد یہِ چچا جان تہِ۔ أمۍ سُنٛد یہِ چچا جان تہِ۔ خبرِ آو محمد رسول اللہ صلی اللہ علیہ وسلم، خبرِ آو ابو جہل تہٕ أمۍ سٕنٛدۍ ساتھی تہِ۔ تِم لٔگِس وننہِ، ییٚمِس جوان سُنٛد مٲنۍ زِ نہٕ کینٛہہ، یہِ چھُے دپان آبا و اجدادن ہُنٛد طریٖقہٕ چھُے نہٕ ایپلِکیبل تہٕ ایپریشیبل کینٛہہ، یہِ چھُے دپان کتاب و سنت مان۔ اسہِ چھُ باسان یہِ چھُ چٲنِس غٲرتس منٲفی، یہِ چھُ چٲنِس غٲرتس چیلنج۔ اگر ژٕ مران مران پننٮ۪ن آبا و اجدادن ہُنٛد طریٖقہٕ ترٛاوکھ، وۄنۍ رٹکھ کتاب و سنتُک طریٖقہٕ، یہِ چھُنہٕ چانہِ خٲطرٕ زیبا تہٕ شایع کینٛہہ۔ لہذا ابو جہل چھُے ونان، وۄنۍ ووتُے 60 ؤری، 70 ؤری، 60 ؤری ییٚتھۍ کردارس پٮ۪ٹھ، وۄنۍ مہٕ بن مران مران پنُن پان کتاب و سنت کِس کردارس پٮ۪ٹھ پیش کرن وول۔ وۄنۍ یہِ پتہٕ وتہٕ آیہِ کران، وۄنۍ کرو تی۔ گوٚبرۍ تھاوان یاد، اچھول کِس یتھ جامع اہل الحدیث بنامہِ جامع تقویٰ، یتھ منٛز تھاوِن یہِ میٲنۍ شاگردانہ الفاظ یاد۔ أمِس آو غٲرت، خاندٲنی غٲرت، دوٚپُن، وۄنۍ شوٗبہِ نہٕ مران مران یہِ اسلٲمی کردار تہٕ گفتار اپناوُن کینٛہہ۔ وۄنۍ یہِ أسۍ وٕنیُک تام کران آے، وۄنۍ کرو۔ پتہٕ چھُ ہٲیِتھ تتہِ، سُہ گُزریو، مگر گُزریو کتھ پٮ۪ٹھ؟ عبدالمطلب سٕنٛدِس طریٖقے کارس پٮ۪ٹھ، پرٛانٮ۪ن آبا و اجدادن ہٕنٛدِس طریٖقے کارس پٮ۪ٹھ۔ تہٕ یپٲرۍ لوگ چشمانِ مبارکو اشکِ مبارک ہارُن محمد رسول اللہ صلی اللہ علیہ وسلمن۔ ییٚمۍ چھُس روٚچھمُت، أمۍ چھُم کوٚرمُت سٮ۪ٹھاہ مدد۔ ییٚمہِ ساتہٕ سٲری بنے دُشمن، مگر أمۍ سٕنٛزِ حٲضری منٛز ہیوٚکُکھ نہٕ مےٚ حملہٕ کٔرِتھ۔ یہِ بنیو مےٚ سٮ۪ٹھاہ معاون و مددگار۔ پروردگارا، مےٚ چھُ سٮ۪ٹھاہ غم، أمۍ کیازِ اپنوو نہٕ یہِ کتاب و سنتُک کردار؟ یِم چھِ چشمانِ مبارکو اشکِ مبارک ہاران تہٕ رب العالمین گوٚو سورہ قصصٕچ آیت کران نٲزِل۔ گوٚبرۍ میٲنۍ تھاوان یاد، انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ اگر آیتُک تُہۍ انداز لٔبِو، اتھ منٛز چھُ تھوڑا تنبیہ۔ کیٛاہ چھُ؟ اتھ چھِ ونان کاف الضمیر۔ مخاطب آو ٹھہراونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ کیٛازِ حض چشمانِ مبارکو اشکِ مبارک ہاران؟ یہِ چھا ضروٗری یُس ژےٚ ٹوٹھ آسی تٔمسٕے میلہِ ہدایت؟ ہدایت میلہِ تٔمِس ییٚمِس ہدایتہٕ خٲطرٕ سیٖنہٕ مُژرایہِ ذاتِ پاکہِ حضرت اللہ۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش۔ ژٕ کتہِ ہیٚکہِ یور یِتھ؟ بہٕ کتہِ ہیٚکہٕ یور یِتھ؟ ژٕ کتہِ بنہِ ہیٚکھ ییٚمہِ دعوتُک علم بردار؟ بہٕ کتہِ ہیٚکہٕ یہِ دعوت ژےٚ برونٛٹھ کنہِ دِتھ؟ مگر یہِ کُس گوٚو مہربان؟ دوٚپُن، چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛزٕے چھم دِلس آش، تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ پروردگارا، یہِ گاش تھٲوزِ برابر محفوظ۔ آمین۔ تٔمی اوٚنم یِمن دِلچن أچھن گاش۔ گاش کیٛاہ گوٚو؟ کُنٮ۪ر زونُم انٮ۪ر شرکُک مےٚ گوٚو دوٗر۔ ییٚمۍ یہِ ووٚن، تٔمِس تہِ کٔرِن مغفرت۔ سُہ گوٚو مولانا انور شُپیانی رحمتہ اللہ۔ دوٚپُن، کُنٮ۪ر زونُم انٮ۪ر شرکُک مےٚ گوٚو دوٗر۔ کُنہِ ساتہٕ گژھِ مول ناراضی، کُنہِ ساتہٕ گژھِ بٕڈبب ناراضی، کُنہِ ساتہٕ گژھن پنٕنۍ رشتہٕ دار ناراض، مگر بامبرِ زِ نہٕ کینٛہہ۔ یہِ چھِ چٲنۍ تہٕ میٲنۍ تاریخ۔ کُنہِ ساتہٕ ہیٚکہِ وقتی طور مول تہِ برطبع گٔژھِتھ، آبا و اجداد تہِ برطبع گٔژھِتھ، مگر استقامت تھٲوزِ، دعا کٔرزِ۔ ابو ہریرہ سٕنٛدِ کردار سٕنٛدِ پٲٹھۍ دٔپزٮ۪س، پروردگارا، میٲنِس مٲلِس ماجہِ تہِ ہاو کتاب و سنتُک رفتار تہٕ گفتار، رفتار تہٕ أتھۍ رٲژ ہٕنٛز نمٲزِ منٛز کٔرزِ زارٕ پار۔ بیٚیہِ کرنٲوزِ مٲلِس ماجہِ ہٕنٛدِ ہدایتہٕ خٲطرٕ جمعہن پٮ۪ٹھ تہِ زارٕ پار، اجتماعن اندر تہِ زارٕ پار۔ ابو ہریرہ بیوٗٹھ نہٕ توٚتام، یوٚتام نہٕ دعا کرنووُن پننِس والدے محترمس، پننہِ ماجہِ خٲطرٕ، ییٚمِس ماجہِ واریاہس کالس کتھ تٔر نہٕ فکرِ۔ پتہٕ ٲس سۄ تیٖژ تیزرس منٛز، اکہِ دۄہ روٗد نہٕ تٔمِس زیوِ پٮ۪ٹھ کنٹرولٕے۔ تٔمۍ ووٚن بُرٕ بلہٕ رسول رحمت صلی اللہ علیہ وسلمس۔ ابو ہریرہ گوٚو نہٕ یہِ برداشت کینٛہہ، رضی اللہ تعالیٰ۔ سُہ آو ودان ودان در خدمت محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم وُچھ ابو ہریرہ ودان، فرموس، یا عبد الرحمن، ما یبکیک؟ أمِس اوس ابو ہریرہ کنیت، ناو کیٛاہ اوسُس؟ عبد الرحمن۔ کیٛاہ اوسُس ناو؟ ژٕ کیٛازِ ودان گوٚبُر؟ دوٚپُن، ودان حض، موج ٲس وُنیُک تام مے ونان بُرٕ بل، مگر از روٗدُس نہٕ زیادٕ کنٹرول۔ از کوٚرُن تُہنٛدِس ذاتِ مبارکس متعلق بے ادبی پیش۔ گوٚبُر میون صبرُک مجسمہ محمد رسول اللہ۔ ؤنۍتن کانٛہہ، اچھِ ولس اندر بنٲو اسہِ حالٕے مسجد۔ ممکن چھُ ییٚتہِ آسہِ واریاہن غلط فہمی اسہِ متعلق کہِ یِم گٔے ہُم، یِم گٔے ہُم، یِم چھِنہٕ ہُہ مانان، یِم چھِنہٕ یہِ مانان۔ مگر یہِ چھِ وقتی طور یہِ غلط فہمی روزان۔ مگر ییٚلہِ تِم قریب چھِ یِوان، تِم چھِ وٕچھان یِمن چھُ پزے ٹھوٹھ رب العالمینس پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ کیٛازِ چھُکھ ودان؟ ادٕ ووٚنُن، کینٛہہ چھُنہٕ پرواے۔ دوٚپُن، بہٕ چھُس وۄنۍ عرض کران، تُلِو نا دستِ مبارک تھوٚد، کٔرِو نا میانہِ وٲلدٕ سٕنٛدِ ہدایتہٕ خٲطرٕ رۄبس زارٕ پار۔ بس یِہوٚے چھِ سٲنۍ دعوت۔ أسۍ چھِ ونان، پیغمبر، انبیاء، صالحین، بزرگانِ دین، یِم چھِ دعا کرن وٲلۍ۔ دعاہس قبولیتُک شرف بخشن وول سُہ گوٚو ذاتِ پاکِ حضرت اللہ۔ صحابہ ٲسۍ نہٕ پیغمبرس منگان کینٛہہ صلی اللہ علیہ وسلم۔ اسلاف ٲسۍ نہٕ بزرگانِ دیٖنن منگان کینٛہہ، تِم ٲسۍ بزرگانِ دیٖنن اتھِ کرناوان دعا۔ صحابہ ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلمس اتھِ کرناوان۔ یی چھُ سون منہج، یی چھُ سون دعوت۔ امہِ نِش ییٖتو باز۔ پیغمبر چھُنہٕ معبوٗد کینٛہہ، معبوٗدِ برحق چھُ ذاتِ پاکِ حضرت اللہ۔ پیغمبرن ووٚن پانہٕ، وَإِذَا سَأَلْتَ فَاسْأَلِ اللَّهَ وَإِذَا اسْتَعَنْتَ فَاسْتَعِنْ بِاللَّهِ۔ اچھِ ولہٕ کہِ با ادب تہٕ با عمل مسلمانا، ییٚلہِ ژےٚ منٛگُن آسی، منٛگزِ پننِس رۄبس۔ ییٚلہِ ژےٚ مدد آسی طلب کرُن، مےٚ منٛگزِ نہٕ مدد۔ یہِ فرماوان رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ سوال آسی پنُن کرُن پیش، سُہ تہِ کٔرزِ رۄب سٕنٛدِ دربار۔ ییٚلہِ مدد آسی طلب کرُن، یہِ تہِ کٔرزِ در دربارِ حضرت اللہ۔ کیازِ بہٕ ونے مزید وضاحت۔ وَاعْلَمْ أَنَّ الْأُمَّةَ لَوِ اجْتَمَعَتْ عَلَىٰ أَنْ يَنْفَعُوكَ مَا لَمْ يَنْفَعُوكَ إِلَّا مَا كَتَبَ اللَّهُ لَكَ۔ اچھِ ول کہِ کُٹہار کہِ مسلمانا، برنگ کہِ مسلمانا، اگر سٲرٕے اُمت گژھِ جمع کُنہِ قٕسمُک نفع واتناونہٕ خٲطرٕ، بہٕ پیغمبر چھُسی صلی اللہ علیہ وسلم عقیدٕ ہیٚچھناوان، پوٗرٕ اُمت ہیٚکی نہٕ کٕہٕنۍ نفع واتنٲیِتھ، سورُے نفع ہیٚکی واتنٲیِتھ یہِ چانہِ خٲطرٕ تھوٚومُت آسہِ خٲر تہٕ نفع ذاتِ پاکِ حضرت اللہ۔ ولو اجتمعت على أن يضروك، اگر پوٗرٕ اُمت گژھِ جمع ژےٚ نقصان واتناونہٕ خٲطرٕ، لم يضروك، کینٛہہ ہیٚکہِ نہٕ نقصان واتنٲیِتھ، إلا ما كتب الله عليك، تیُتُے واتہِ یوٗتاہ چانہِ خٲطرٕ یوٚژھمُت تہٕ لیوٚکھمُت آسہِ کٔمۍ؟ پروردگارن۔ رفعت الأقلام وجفت الصحف۔ وٕچھ حدیث بوز، مےٚ مہٕ ژار لیٚکہٕ۔ اگر میڈیا تھرو تہِ ژےٚ نِش یہِ کتھ واتہِ، یہِ دعوت مان، لیٚکہٕ مہٕ ژار۔ اگر لیٚکھ ژارکھ، پانسٕے چھُکھ نقصان واتناوان۔ اگر کمنٹ لیکھکھ غلط، پانسٕے چھُکھ نقصان واتناوان۔ کیازِ نہ ٲسۍ زِ اتھٕ سۭتۍ بٲیِس واتناوان تکلیف، نہ ٲسۍ زِ زیٚوِ سۭتۍ واتناوان۔ کمنٹ چھُکھ اتھٕ سۭتۍ لیکھان، مسلمان چھُکھ نہٕ برابر کینٛہہ۔ وۄہوور تہٕ لیکھ چھُکھ زیٚوِ سۭتۍ ژاران، مسلمان چھُکھ نہٕ برابر۔ سنان آس اما یہِ کیٛاہ چھُ ونان؟ قلم چھِ تُلنہٕ آمٕتۍ، میٖل آیہِ خۄشک کرنہٕ۔ وۄنۍ ہیٚکی نہٕ چٲنِس اتھ خیرس تہٕ شرس منٛز نہ کانٛہہ کمی کٔرِتھ، نہ کانٛہہ ہُررٲیِتھ۔ یہِ چھُے مقرر کوٚرمُت چانہِ خٲطرٕ خٲر تہِ تہٕ شر تہِ کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ دعوت سمجھ، کیٛاہ چھُ وننہٕ آمُت؟ فرماوان، کُنٮ۪ر زونُم انٮ۪ر شرکُک مےٚ گوٚو دوٗر، توٚگُم زانُن چھُ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر۔ ییٚلہِ یہِ کتھ فکرِ ترِ، یی چھِ دعوتُک مغز۔ مگر از کیٛاہ چھُ؟ از ونہٕ بہٕ ترٛےٚ کتھ تۄہہِ۔ یہِ نیکوکار بننہٕ خٲطرٕ چھِ ترٛےٚ اعمال ضروٗری۔ کٔژ اعمال؟ بوزوا؟ بوزوا؟ انشاءاللہ۔ یِم مےٚ آیات کٔرۍ سورہ مزملٕکۍ تۄہہِ برونٛہہ کنہِ تلاوت، ابتدٲیی آیات، یِمن منٛز اللہ تعالیٰ پننِس رسول، سٲری پٔرِو صلی اللہ علیہ وسلم ہس کر۔ نماز کر گٔے فرض؟ نماز گٔے 12 نبوی منٛز فرض۔ کر حض؟ 12۔ ییٚلہِ معراج کوٚر کٔمۍ؟ محمد رسول اللہ۔ سُہ کُس سن اوس؟ 12ہِم ؤری اوس نبوتُک۔ 13 ؤری گُزٲرِکھ مکۃ المکرمہس اندر۔ 12ہِم ؤری اوس ییٚلہِ معراج کوٚر جناب نبی برحق صلی اللہ علیہ وسلم۔ معراج کِس اتھ موقعس پٮ۪ٹھ گٔے اُمتس پٮ۪ٹھ نماز فرض۔ مگر یِم پانٛژھ وقت فرض گژھنہٕ برونٛٹھ یۄس نماز رسول اللہ صلی اللہ علیہ وسلمس آیہِ لٲزمی ٹھہراونہٕ، سۄ کۄس نماز ٲس؟ وُنہِ اوس ابتدا نبوتُک۔ ربن ووٚن پننِس محبوب صلی اللہ علیہ وسلمس، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، یا ایھا المزمل، اے ژادر اُڑن والہِ میانہِ پیغمبر صلی اللہ علیہ، اے کمل اُڑن والہِ میانہِ پیغمبر صلی اللہ علیہ وسلم، قم اللیل الا قلیلا۔ اگرچہ نماز گٔے 12 نبوتس اندر فرض، مگر وُنہِ چھُ نبوتُک ابتدٲیی دور۔ رب چھُ ونان پننِس پیغمبر صلی اللہ علیہ وسلمس، قم اللیل، رٲژ منٛز گٔژھزٮ۪م کھڑا، رٲژ منٛز کٔرزٮ۪م قیام، الا قلیلا، شۄنٛگزٮ۪م مگر کم وقتس۔ شۄنٛگزٮ۪م کم وقتس، زیادٕ وقتس روٗززٮ۪م رٲژ منٛز بیدار۔ کۭتِس کالس کرِہم قیام؟ نصفہ او انقص منہ قلیلا، یا روٗززٮ۪م نصف رٲژ، یعنی رٲژ کٔرزِ زٕ حصہٕ، یا روٗززٮ۪م نصف وقتس قیامس اندر، رکوعس اندر، سجودن اندر، تشہدس اندر، دعاہس اندر، ذکرِ اندر۔ قم اللیل الا قلیلا، نصفہ او انقص منہ قلیلا۔ یا کٔرزِ نصف رٲژ منٛز تھوڑا کمی، یا کٔرزٮ۪س ترٛیٚیمِس حصس منٛز قیامس منٛز پنٕنۍ ذاتِ مبارک پیش۔ یا کٔرزٮ۪م پوٗرٕ رٲژ، اگر نہٕ پوٗرٕ رٲژ، تیٚلہِ کٔرزٮ۪س تھوڑا کم۔ اگر یہِ گِران گُزرِ، تیٚلہِ کٔرزِ رٲژ زٕ حصہٕ، نصف وقت گُزٲرزِ تہجدس اندر، نصف وقتس کٔرزٮ۪م آرام مبارک۔ اگر اجازت دی پنٕنۍ ذات مبارک، اگر اجازت دی پنُن صحت، تیٚلہِ چھُے رۄب ونان، "او زد علیہ"، تیٚلہِ کٔرزٮ۪م نصفہٕ کھۄتہٕ زیادٕ رٲژ ہٕنٛزِ نمازِ منٛز پنٕنۍ ذات مبارک پیش۔ گۄڈٕنیُک چیٖز ییٚمہِ سۭتۍ نیکوکار بنہِ انسان، سۄ گوٚو رٲژ ہٕنٛز نماز۔ کۄس نماز؟ یتھ نمازِ کیٛاہ چھِ ونان؟ تہجد نماز۔ أتھۍ چھِ ونان قیام اللیل۔ کیٛاہ چھِس ونان؟ قیام اللیل۔ یہِ نماز ادا کرٕنۍ چھِ نیکوکار بننہٕ خٲطرٕ گۄڈٕنیُک نسخہٕ دِنہٕ آمُت نبوت دِنہٕ پتہٕ جناب نبی برحق۔ تِمو کۭژاہ عمل کٔر؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ تِمو کۭژاہ عمل کٔر؟ حذیفہ بن یمان، سٲری پٔرِو رضی اللہ تعالیٰ، مسلم شریف حدیث مبارک۔ فرماوان، مےٚ تہِ گوٚو شوق اکہِ دۄہ، بہٕ تہِ پرٕ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ تہجدٕچ نماز باجماعت۔ مسلہٕ ہیٚچھِو، أسۍ چھِ طالب علم، تُہۍ تہِ چھِو طالب علم۔ امیُک مطلب گوٚو، منٛزٕ ہٮ۪کو تہجدٕچ نماز أسۍ باجماعت تہِ ادا۔ اوے چھُ اہل الحدیثن ہُنٛد مانُن، یۄس أسۍ ماہ رمضانس منٛز چھِ نماز پران، أسۍ چھِ پران سۄ تہجدٕچ نماز باجماعت۔ کیٛاہ چھِ پران؟ تہجدٕچ نماز باجماعت۔ تہجدٕچ نماز باجماعت۔ یہِ چھُ اہل الحدیثن پنُن منہج، یُس کتاب و سنت کہِ حوالہٕ چھُ مضبوٗط تہٕ مستحکم۔ کیازِ رسول اللہ صلی اللہ علیہ وسلمس متعلق چھُ وننہٕ آمُت، تِم ٲسۍ رمضانس تہٕ غٲر رمضانس منٛز پران 11 رکٲژ نماز۔ عائشہ فرماوان، رمضانس منٛز ٲس یِہے آسان تہجدٕچ نماز، غٲر رمضانس منٛز تہِ ٲس یِہے نماز آسان تہجدٕچ نماز، تہجدٕچ نماز۔ دپان، مےٚ تہِ گوٚو شوق، صلیت مع النبی صلی اللہ علیہ وسلم ذات لیلۃ۔ أکِس رٲژ منٛز گوٚو مےٚ تہِ شوق، بہٕ تہِ پرٕ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ تہجدٕچ نماز۔ تِمو ییٚلہِ تکبیر تحریمہ کوٚر، دستِ مبارک گٔنڈِکھ، دعائے استفتاح پوٚرُکھ، امہِ پتہٕ پوٚرُکھ تعوذ، تسمیہ، الحمد شریف۔ وۄنۍ لٲج تِمو قرآن مجید کٮ۪ن سورہ مبارکن ہٕنٛز تلاوت کرٕنۍ۔ فافتتح البقرہ۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر سورہ بقرہ تہجد نمازِ منٛز پرُن شروع۔ تہٕ مےٚ گوٚو خیال أنٛدٕرۍ کِنۍ۔ بیٛاکھ مسلہٕ درٛاو، اگر نمازِ دوران کُنہِ ساتہٕ خیال یِیہِ، امہِ سۭتۍ گژھِ نہٕ بامبرُن۔ البتہ اگر غلط خیال یِیہِ، تٔمِس شیطانس چھُ ناو خنزب۔ کیٛاہ چھُس ناو؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمِس نمازِ منٛز آسن زیادٕ وساوس یِوان، زیادٕ بُرٕ خیالات یِوان، سُہ گژھِ أنٛدری پرُن، زبٲنۍ نہٕ کینٛہہ، أنٛدری پرُن بار بار، اعوذ باللہ من الشیطان الرجیم۔ اگر نہٕ امہِ سۭتۍ کم گٔیس، تیٚلہِ گژھِ کھووُر کُن نمازِ دورانٕے تھوڑا تھوٗکُن، تھوڑا کھووُر کُن، کُکُن؟ کھووُر کُن تھوڑا۔ امہِ انداز، امہِ سۭتۍ گژھن شیطٲنی وساوس، شیطٲنی وساوس کم۔ فرماوان، مےٚ گُزریو خیال أنٛدری، مےٚ دوٚپ، رسول اللہ صلی اللہ علیہ وسلم پرن سورہ بقرہٕکۍ 100 آیات۔ کٔژ آیات؟ 100 آیات۔ ییٚلہِ 100 آیات تہِ پٔرۍ رسول اللہ صلی اللہ علیہ وسلم، تِمو تھٲو قرأت جٲری۔ تہٕ وۄنۍ گوٚو مےٚ خیال، وۄنۍ کرن مکمل سورہ بقرہ۔ کیٛاہ کرن مکمل؟ وۄنۍ روزٕ بہٕ تہِ توٚتام سۭتۍ سۭتۍ۔ مگر سورہ بقرہ مۄکلاونہٕ پتہٕ کوٚر رسول اللہ صلی اللہ علیہ وسلم شروع سورہ نساء۔ کیٛاہ کوٚرُکھ شروع؟ مےٚ گوٚو شک، سورہ نساء پرن وۄنۍ تھوڑا تہٕ پتہٕ کرن رکوع۔ سورہ نساء تہِ مۄکلووُکھ، امہِ پتہٕ پوٚرُکھ سورہ آل عمران۔ مسلہٕ درٛاو، اگر کُنہِ ساتہٕ ترتیٖبس منٛز گژھِ ہیوٚر بۄن، وٕچھ کۭتیاہ مسلہٕ چھِ نیران۔ اگر کُنہِ ساتہٕ امام صٲبس ترتیٖبس منٛز گژھِ ہیوٚر تہٕ ہیوٚر تہٕ مےٚ چھُ یاد، بہٕ اوسُس لۄکچارس منٛز نمازِ منٛز، لۄکچارس منٛز۔ امام صٲبن پوٚر قل اعوذ برب الناس۔ کیٛاہ پوٚرُن گۄڈٕنیتھ؟ قل اعوذ برب الناس۔ اسہِ اوس بُزرگ اکھ، سُہ اوس مکمل نمٲزۍ۔ شاید آسہِ نہٕ مسجد شریفس کٕہٕنۍ جاے ییٚتھس نہٕ تٔمۍ نفل آسہِ پوٚرمُت۔ مےٚ اوس بچپنس منٛز یہِ سوال گوٗنجان، تٔمِس ٲسۍ ونان غلام رسول۔ سُہ اوس ییٚتھس تہِ پران زٕ رکٲژ، ییٚتھس تہِ پران زٕ رکٲژ، ییٚتھس تہِ پران زٕ رکٲژ، دوٚیمِس صفس منٛز تہِ، ترٛیٚیمِس صفس منٛز تہِ۔ پتہٕ ییٚلہِ مےٚ تہِ درسگاہ جوین کوٚر، پتہٕ توٚر مےٚ فکرِ، دراصل اوس یہِ زٔمیٖن تھاوان گواہ، مےٚ چھُ ییٚتھس تہِ رکوع کوٚرمُت، ییٚتھس تہِ سجدٕ کوٚرمُت، ییٚتھس تہِ سجدٕ کوٚرمُت۔ مگر یوٗتاہ اوس نہٕ زانُن کینٛہہ کہِ تٔمۍ ییٚلہِ گۄڈٕنیتھٕے لوگ پرُن قل اعوذ برب الناس، أمِس روٗد نہٕ صبر کینٛہہ، أمۍ ووٚن نمازِ منٛزٕے أمِس، وۄنۍ کوٚت گژھکھ؟ وۄنۍ کوٚت گژھکھ؟ یعنی ژےٚ پوٚرُتھ قل اعوذ برب الناس، یہِ چھُ قرآن مجیدُک ٲخری سورہ، امہِ پتہٕ کیٛاہ پرکھ؟ أمِس ٲس نہٕ اوٚتتھ تام علمیت، اگر کُنہِ ساتہٕ ہیوٚر بۄن ترتیٖبس منٛز گژھِ، نمازِ ہٕنٛدِس اجر و ثوابس چھنہٕ پٮ۪وان فرق کینٛہہ، نہ چھُ سجدے سہو دیُن، البتہ بہتر تہٕ افضل چھِ ترتیٖب۔ یُتھ نہٕ مےٚ نٮ۪برٕ کنۍ الزام لگٲیِو۔ بہتر تہٕ افضل کیٛاہ چھِ؟ اگر کُنہِ ساتہٕ گوٚو ترتیٖبس منٛز ہیوٚر تہٕ امہِ سۭتۍ چھُنہٕ نمازِ پٮ۪وان اجر و ثوابس منٛز کٕہٕنۍ اثر، نہ چھُ سجدے سہو دیُن، نہ چھُ کیٛاہ دیُن؟ سورہ نساء پوٚرُکھ، مےٚ دوٚپ سورہ نساء مۄکلایَن، وۄنۍ کرن رکوع، امہِ پتہٕ لوگُکھ پرُن سورہ آل عمران۔ ییٚلہِ سورہ آل عمران مۄکلووُکھ، امہِ پتہٕ کوٚرُکھ رکوع۔ ییٚلہِ تُہۍ یورٕ گٔژھِتھ وٕچھِو، یِم گٔے قریباً 5.25 پارٕ۔ 5.25 پارٕ، 5.25 پارٕ پجہِ أکِس رکٲژ منٛز جناب محمد رسول اللہ۔ بیٚیہِ کِتھ پٲٹھۍ پوٚرُکھ؟ نیک بندٕ خٲطرٕ گۄڈٕنِچ عمل رٲژ ہٕنٛز۔ یہِ چھُ مسجد تقویٰ، توے زون مےٚ مُنٲسِب۔ ییٚتہِ گژھن نیرٕنۍ تقویٰ گُزار، دٔپِو انشاءاللہ۔ انشاءاللہ۔ تقویٰ گُزار بننہٕ خٲطرٕ کیٛاہ چھُ گۄڈٕنِچ عمل؟ رٲژ ہٕنٛز۔ امہِ پتہٕ راوی کرن بیان، راوی کُس چھُ؟ حذیفہ بن یمان رضی اللہ۔ أمۍ پوٚر نہٕ سٲنۍ پٲٹھۍ قرآن رسول اللہ صلی اللہ علیہ وسلم۔ قرآن کِتھ پٲٹھۍ ٲسۍ پران؟ یقرأ مترسلا۔ یِم 5.5، 5.25 پارٕ اوس پران ٹھہر ٹھہر کے محمد رسول اللہ۔ ییٚلہِ وۄنۍ 5.25 پارٕ پجکھ، اتھ کوٗتاہ وقت آسہِ لوٚگمُت؟ یہِ چھُنہٕ أزیُک حافظ کینٛہہ یُس وۄنۍ ماہِ رمضانس منٛز حفظ کرنہٕ پتہٕ اسہِ تراویح پرنایہِ، تمہِ پتہٕ چھِ اسہِ یِوان صرف سمجھ اکھ الحمد شریف تہٕ ولا الضالین۔ تیُتُے چھا یِوان سمجھ؟ پتہٕ چھُنہٕ آسان الحمدللہ رب العالمین پرنہٕ پتہٕ وقفہٕ۔ الحمد شریف پٮ۪ٹھ چھُ شروع یِوان کرنہٕ، ولا الضالینس پٮ۪ٹھ چھُ کیٛاہ یِوان کرنہٕ؟ وقفہٕ، ٹھہراو۔ یہِ اوس پرٛٮ۪تھ کُنہِ آیتس پٮ۪ٹھ ٹھہراو کران محمد رسول اللہ۔ اذا مر بآیة تسبیح سبح۔ ییٚلہِ آیتِ تسبیح ٲسۍ پران، رب العالمین سٕنٛز ٲسۍ تسبیح کران بیان۔ وَإِذَا مَرَّ بِسُؤَالٍ سَأَلَ الْعَظِيمَ۔ ییٚلہِ آیت ٲسۍ پران جہنمٕچ خوفٕچ، رب العالمینس ٲسۍ منٛگان نمازِ دورانٕے نجات۔ امہِ پتہٕ کوٚرُکھ رکوع۔ ثم ركع فكان ركوعه نحوا من قيامه۔ رکوع تہِ کوٚرُکھ برابر تیوٗتاہ، مےٚ باسیو ییٖتِس کالس قیامس اندر ٹھہرے۔ 5.25 پارن کوٗتاہ وقت لگہِ؟ ییٖتِس کالس کوٚرُکھ رکوع۔ کیٛاہ کوٚرُکھ؟ پوٚرُکھ اتھ منٛز سبحان ربی العظیم، سبحان ربی۔ ثم قال سمع الله لمن حمده۔ امہِ پتہٕ ؤتھۍ تھوٚد کوٚرُکھ سمع الله لمن حمده، ربنا لك الحمد۔ قام طويلا قريبا مما ركع۔ کھڑا بیٖٹھۍ تیٖتِس کالس، ییٖتِس کالس رکوع کوٚرُکھ۔ ییٖتِس کالس کیٛاہ کوٚرُکھ؟ رکوع۔ ثم سجد فقال سبحان ربي الأعلى۔ امہِ پتہٕ کوٚرُکھ سجدے مبارک، سجدے مبارک کوٚرُکھ تیٖتِس کالس، ییٖتِس کالس رکوع کوٚرُکھ۔ اللہ اکبر، اللہ اکبر۔ فرماوان، یہِ ٲس تہجد نمازِ ہٕنٛز کیفیت جناب محمد رسول اللہ صلی اللہ علیہ۔ گوٚبرو، اوے ژٔج مبارک صٲبس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، راتھ کیُتھ وۄتھنس تہجد پرنس۔ شوٗبٮ۪س نہٕ اگر راتس دۄہس منٛگو، حق ہیٚکیٛاہ ادا گٔژھِتھ؟ ہیٚکیٛاہ؟ شوٗبٮ۪س۔ دوٚپُن، راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہاس، منٛگہٕ منٛگہٕ کرنس قربان لگہاس۔ اکھ اوس یوٗتاہ زیوٗٹھ تہجد، بیٚیہِ حُجرس ڈوٗنس نالان شیرنس۔ یوٗتاہ قیام زیوٗٹھ، رکوع زیوٗٹھ، سجدے مبارک زیوٗٹھ۔ عائشہ فرماوان رضی اللہ عنہا، ییٚلہِ امہِ پتہٕ گرِکٮ۪ن نِش ٲسۍ واتان، اگر گرِکٮ۪ن آسہِ ہا کانٛہہ کٲم کرنَے، کامہِ منٛز اوسُس مدد کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ووٚن مبارک صٲبن، دوٚپُن، حُجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہاس۔ قلم نسا ٹھہریو الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہاس۔ ہسا بیٚیہِ دوٚپُن، مکس مدیٖنس تتھ قبرِ پاکس، مکس مدیٖنس تتھ قبرِ پاکس، طرفس طرفس قربان لگہاس، طرفس طرفس قربان لگہاس۔ یا ایھا المزمل قم اللیل الا قلیلا، نصفہ او انقص منہ قلیلا او زد علیہ۔ اگر یژھکھ، اگر صحت دی اجازت، رٲژ اندر ٲسۍزیو زیوٗٹھ قیام کران، زیوٗٹھ رکوع کران، زیٖٹھ نماز کران ادا۔ امتس دوٚپُکھ، تُہنٛدِ خٲطرٕ چھُنہٕ فرض، مگر افضل نماز چھُ فرضو پتہٕ یِہے۔ کیازِ ییٚلہِ پگاہ قیامت گژھِ بپا، گۄڈٕنیتھ لگِوٕ حساب، نہ لگہِ چانٮ۪ن تہٕ میانٮ۪ن روزن گۄڈٕنیتھ حساب، نہ لگہِ چٲنِس تہٕ میٲنِس حجس گۄڈٕنیتھ حساب، نہ لگہِ چٲنِس تہٕ میٲنِس زکاتس گۄڈٕنیتھ حساب۔ اول ما یحاسب به العبد یوم القیامة من عمله الصلاة۔ گۄڈٕنیتھ لگہِ عملن منٛز حساب، سُہ گوٚو نمازن متعلق۔ کیٛاہ متعلق؟ نمازن متعلق۔ واول ما یقضی بین الناس، یہِ چھُ مسجد تقویٰ، یتھ چھُ ناو تھوٚومُت تقویٰ، یتھ پٮ۪ٹھ یُس کردار نیرِ، اللہ کٔرِن میٲنِس خطیب محترمس، انتظامیہس، نمازن پنٕنۍ رٲچھ تہٕ حفاظت۔ انشاءاللہ چھُ وۄمید ییٚمہِ مسجد تقویٰ پٮ۪ٹھ نیرِ سُہ کردار یُس انشاءاللہ پننٮ۪ن علاقن کرِ منور۔ ییٚتہِ پٮ۪ٹھ گژھِ سُہ پیغام گرٕ نیُن۔ عملن منٛز لگہِ گۄڈٕنیتھ حساب، نمازن، معاملاتن منٛز لگہِ گۄڈٕنیتھ حساب۔ ییٚمۍ کٲنٛسہِ آسہِ کوٚرمُت قتلِ ناحق، خوٗنہِ ناحق، اے انسانیتس نقصان واتناون والیو، مسجد تقویٰ پٮ۪ٹھ چھُ یِہوٚے پیغام۔ اگر یژھان چھُ أسۍ گژھِ بنٕنۍ نیکوکار، تیٚلہِ بٔنۍزیو انسانیتس نفع واتناون وٲلۍ۔ مسجد تقویٰ اشبل پٮ۪ٹھ چھُ یِہوٚے پیغام۔ ییٚتہِ کٮ۪ن ہمساین، ییٚتہِ کٮ۪ن تمام مسلمانن، بلکہِ پکہٕ بہٕ برونٛٹھ پہم، ییٚتہِ کٮ۪ن تمام غٲر مسلمن بٔنزِ نفع واتناون وول، انسانیتس بٔنزِ نفع واتناون وول، انسانیتس بٔنزِ فٲیدٕ دِنہٕ وول، انسانیتس بٔنزِ راحت واتناون وول۔ اگر کٲنٛسہِ انسانس آسہِ نقصان واتنومُت، معاملاتن منٛز لگہِ گۄڈٕنیتھ حساب، سُہ گوٚو خوٗنہِ ناحقس۔ ییٚمۍ خوٗنہِ ناحق آسہِ کوٚرمُت، رٮ۪وایتن اندر آمُت، یُس یہِ قتل آسہِ کرنہٕ آمُت، یی پنٕنۍ کلہیٖر ہٮ۪تھ، تتھ آسہِ خوٗن وسان، یی پیشِ پروردگار، دپٮ۪س ییٚمِس قتل کرن وٲلِس ون، یہِ کیازِ کوٚرُتھ ناحق قتل؟ یہِ کیازِ کوٚرُتھ ناحق؟ خبر کۭژاہ نماز ٲسۍتن، مےٚ کُن تھٲیزیو توجہ۔ اکوے نۄقطہٕ تہِ اگر مۄکلہِ، زٕ نۄقطہٕ ونو بیٚیہِ کُنہِ اجتماعس، مگر دعوت واتنٲیِو پننِس علاقس تام۔ اگر نماز آسہِ خبر کۭژاہ، روزدٲری چھِ یِنہٕ واجِنۍ، روزدر روزو، روزوا؟ انشاءاللہ۔ ماہِ رمضانس کرو استقبال۔ وۄنۍ گژھن أزکہِ پٮ۪ٹھ استقبال رمضانس متعلق پروگرام شروع۔ استقبال کرو ماہِ رمضانس۔ ساروی کھۄتہٕ بوٚڑ استقبال گوٚو ماہِ رمضانس، سُہ گوٚو دل کٔرزیو خۄش، دٔپزیو اکھ عظیٖم رٮ۪تھ چھُ سایہِ فگن سپدن وول۔ پرٛٲنۍ نسخہٕ أنزیو نہٕ رٔٹِتھ کینٛہہ، نہ أنزیو بہانہٕ، مےٚ چھُ کلہٕ دود، مےٚ چھُ میعادس تکلیف، مےٚ چھُ شُگر، مےٚ چھُ تھایرایڈ، مےٚ چھُ بیٚیہِ کانٛہہ تکلیف۔ یہِ ماہِ رمضان چھُ تمام بٮ۪مارٮ۪ن ہٕنٛدِ خٲطرٕ باعث شفا۔ باعث میڈیکل ساینس چھُ ونان شُگر وٲلِس تہِ علاج، تھایرایڈ ییٚمِس آسہِ تٔمِس تہِ علاج، میادٕ دٲدِس تہِ علاج، پرٛٮ۪تھ کُنہِ دٲدِس چھُ علاج۔ تِم گٔے ماہِ رمضان چہِ روزٕ۔ وۄنۍ زن آسہِ ماہِ رمضان تہِ، بیٚیہِ آسٮ۪س ماہِ رمضانس منٛز توفیق، زکوٰۃ تہِ آسٮ۪ن دیُتمُت، زکوٰۃس سۭتۍ سۭتۍ آسٮ۪ن باقٕے عملہٕ تہِ کٔرمٕژ۔ مگر اگر انسٲنیتس اوس گوٚمُت نقصان واتناوان، رسول اللہ صلی اللہ علیہ وسلمو فرمووُس، یِم انسان ہا گژھِ نے مسجد تقویٰ پٮ۪ٹھ پیغام۔ یِمن ہا تکلیف آسہِ واتنومُت، یِم گژھِ نہٕ پیشِ پروردگار کھڑا۔ ژےٚ آسی نمازن پٮ۪ٹھ تکبر، ریشس پٮ۪ٹھ تکبر، ژےٚ آسی کاراکلی پٮ۪ٹھ تکبر، ژےٚ آسی تلاوتس پٮ۪ٹھ تکبر، یِم گژھِ نہٕ، یِمن انسانن نقصان آسہِ واتنومُت، یِم گژھن کھڑا۔ قد شتم هذا وقد قذف هذا۔ پروردگارا، ییٚمِس نمٲزِس پرٛژھکھ، أمۍ کیازِ لوے مےٚ ہنٛگ منٛگ؟ أمۍ کیازِ ژٔر مےٚ لیٚکھ ہنٛگ منٛگ؟ أمۍ کیازِ لگٲو مےٚ تہمت ہنٛگ منٛگ؟ أمۍ کیازِ واتنوو مےٚ تکلیف ہنٛگ منٛگ؟ مسجد تقویٰ پٮ۪ٹھ چھُ تقوہُک پیغام۔ تیٚلہِ چھُ مسلمان، تیٚلہِ چھُ نیکوکار، ییٚلہِ پننٮ۪ن ہمساین ٲسِو راحت واتناون وٲلۍ، انسٲنیتس ٲسِو آرام واتناون وٲلۍ، انسٲنیتس ٲسِو نفع واتناون وٲلۍ۔ اگر انسٲنیتس اوسوٕ نقصان واتنومُت، تکلیف واتنومُت، أمِس نمازِ گُزارس گژھن یِمے تکلیف رٹن وٲلۍ کھڑا۔ ونُس، نماز تہِ اوسُکھ پران، مےٚ ہمسایس کیازِ اوسُکھ ستاوان؟ مےٚ دُکاندارس، مےٚ غریٖبس، مےٚ رشتہٕ دارس، مےٚ انسانس کیازِ اوسُکھ تکلیف واتناوان؟ رۄب دپہِ فرشتن، أمۍ چھُ واریاہن تکلیف واتنومُت۔ تل سا تُلِو أمۍ سٕنٛز یِم نماز، بیٚیہِ تُلِو یِم روزٕ، بیٚیہِ تُلِو یہِ زکوٰۃ، یہِ دِیِو یِمنٕے، یِمن أمۍ تکلیف چھُ واتنومُت۔ حدیثٕکۍ الفاظ بوٗزِو، فإن فنيت قبل أن يقضى عليه، روزٕ تہِ مۄکلے، نماز تہِ مۄکلے، صیام تہِ مۄکلیو، مگر دعوے دار مۄکلے نہٕ۔ یِمن تکلیف چھُنہٕ واتنومُت، یِم مۄکلے نہٕ کینٛہہ۔ رۄب دپہِ فرشتن، أنِو وۄنۍ یِمن ہٕنٛدۍ گۄناہ، یِم باقٕے روٗزِس، تِم ترٲیِو ییٚمۍ سٕنٛز گردن۔ کٔمۍ سٕنٛز گردن؟ یُس پانہٕ اوس نماز گُزار، بیٚیہِ اوس روزدار، بیٚیہِ اوس زکوٰۃ ادا کرن وول، مگر گۄناہ تہِ آیہِ اننہٕ، أمِس چھِنہٕ دعوے دار مۄکلان۔ رۄب فرمایکھ، ییٚلہِ یِمن ہٕنٛدۍ گۄناہ أمۍ بارِ وۄنۍ تُلۍ، وۄنۍ چھُسو بہٕ حُکم کران، ثم طرحت فی النار، یہِ نمازِ گُزار نیہُن بٕتھِ کھکھرِ جہنمس۔ یہِ روزٕ تھاون وول نیہُن بٕتھِ کھکھرِ جہنمس۔ یہِ زکوٰۃ دِنہٕ وول نیہُن بٕتھِ کھکھرِ جہنمس۔ مسجد تقویٰ پٮ۪ٹھ چھُ پیغام، نفع واتناون وٲلۍ بٔنِو انسانیتس۔ معاملاتن منٛز ییٖوٕ گۄڈٕنیُک معاملہٕ یِہوٚے حل کرنہٕ تہٕ گۄڈٕنیُک عملن منٛز حساب لاگنہٕ، سُہ گوٚو نمازن۔ اکوے نۄقطہٕ مۄکلیو۔ فرماوان، فَإِنْ صَلَحَتْ فَقَدْ أَفْلَحَ وَأَنْجَحَ۔ اگر نماز درایس ٹھیٖک، زٕ شرح چھِ اتھ علماء کرامو کٔرمٕژ۔ اکھ گوٚو برابر درایس نماز، یوٚتام گُزریو توٚتام ترٲوٕن نہٕ نماز، نماز درایس برابر، گوٚو اکھ شرح۔ بیاکھ شرح گوٚو، نماز ٲسٕن پٔرمٕژ برابر تِتھ پٲٹھۍ یِتھ پٲٹھۍ نماز ہیٚچھنوو کٔمۍ؟ محمد رسول اللہ۔ اگر نہٕ تِتھ پٲٹھۍ ٲسٕن پٔرمٕژ، تیٚلہِ تھٲیِو یاد ابو ہریرہ، سٲری پٔرِو، رضی اللہ تعالیٰ، ان رجلا یصلی 70 سنة، شخص چھُ پران نماز 60 ؤرین۔ کٔژن ؤرین؟ ژٕ تہٕ بہٕ وٲتۍ نہٕ وُنہِ 60 کینٛہہ، بٕجر آو اسہِ تہِ، مگر 60 وٲتۍ نہٕ وُنہِ کینٛہہ۔ أمۍ کٔژن ؤرین پٔر؟ مگر حدیثٕکۍ الفاظ، لم تقبل له صلاة، 60 ؤرین منٛز کوٚرُس نہٕ اکھ وقت تہِ قبوٗل پروردگارن۔ کٔژن ؤرین؟ ییٚلہِ عرض آو کرنہٕ، أمِس کیٛاہ حض قصوٗر؟ فرمووُکھ، لعلہ یتم الرکوع ولا یتم السجود، ویتم السجود ولا یتم الرکوع۔ ماہ رمضانس منٛز تراویح پرن والیو، تراویح پرناون والیو، میانیو کٔشیٖرِ ہٕنٛدیو حفاظو، اللہ تعالیٰ کٔرِنو تُہنٛدِس حفظس رٲچھ۔ قرآن مجید تھٲیِن سانٮ۪ن سیٖنن منٛز تہِ محفوٗظ تہٕ تُہنٛدٮ۪ن سیٖنن منٛز تہِ محفوٗظ۔ مگر فرمووُکھ، أمۍ آسہِ منٛزٕ کوٚرمُت رکوع برابر، سجدٕ آسٮ۪ن نہٕ برابر کوٚرمُت۔ منٛزٕ آسٮ۪ن کوٚرمُت سجدٕ برابر، رکوع آسٮ۪ن نہٕ کوٚرمُت برابر۔ نماز پٔرِو، مہ پٔرِو اکھ اکھ پار۔ یہِ چھُنہٕ میون فتویٰ، یہِ چھُ میون مشورٕ۔ مےٚ کُن دِیِو توجہ۔ ضروٗری چھُنہٕ کینٛہہ اکھ اکھ پارٕ پرُن۔ اوٚڑُے پارٕ پٔرِو، مگر پٔرِو یِتھ پٲٹھۍ یُس مےٚ آیات بیناتن ہُنٛد تۄہہِ برونٛہہ کنہِ تلاوت کٔرۍ سورہ مزمل۔ او زد علیہ ورتل القرآن، ورتل القرآن۔ قرآن پٔرِو ہمیشہ ٹھہر ٹھہر کے۔ قرآنٕکۍ الفاظ گژھن یِنۍ پٔتۍ کِنۍ گٔنٛزراونہٕ۔ تِتھ پٲٹھۍ ٲسۍ زِ قرآن پران۔ مہ پر اکھ پارٕ، اوٚڑُے پارٕ پر، مگر رکوع کٔرۍ زِ برابر، سجدٕ کٔرۍ زِ برابر، قیام کٔرۍ زِ برابر، تشہد کٔرۍ زِ برابر۔ یُتھ نہٕ تٔمِس نمازِ سٕنٛز باش گژھِ، ییٚمۍ نماز پٔر 60 ؤرین، اکھ وقت تہِ کوٚرُس نہٕ قبوٗل ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ، اگر تۄہہِ نیکوکار چھُو بنُن، گۄڈٕنیُک نسخہٕ چھُ، نماز کٔرۍزیو مکمل ادا۔ اگر اللہ تعالیٰ دیٖوٕ توفیق، تیٚلہِ تھٲیزیو سۭتۍ تہجد نماز۔ دوٚیِم عمل چھُ، ییٚمہِ سۭتۍ نیکوکار بٔنِو، سُہ گوٚو تلاوتِ قرآن۔ تلاوتِ قرآن۔ یہِ چھا ماہ رمضانسٕے یوت کرٕنۍ کِنہٕ ؤری کِس ؤریَس؟ ؤری کِس۔ تِمو فرمو، لا تجعلوا بیوتکم مقابر۔ فرمووُکھ، پنٕنۍ گرٕ مہٕ بنٲیِو قبرستان۔ وقت چھُ تیزی سان گُزران، نتہٕ اوس مےٚ واریاہ کینٛہہ ونُن تۄہہِ از تہٕ مۄختصرٕے کرو۔ فرمووُکھ، گرن منٛز ٲسِو پران نماز۔ سُہ گوٚو سُنت تہٕ نوافل کتہِ ٲسِو پران؟ گرن منٛزٕے۔ گرن منٛز ٲسِو کران سُنت تہِ ادا، بیٚیہِ ٲسِو کران نوافل تہِ ادا۔ مسجد تقویٰ پٮ۪ٹھ نیٖتو یہِ تہِ پیغام پننِس عیالس حٲل کرنہٕ خٲطرٕ۔ اگر معاذ ابن جبل سُنٛد تہِ یہِ کردار اپنایہِ از کٲشُر مسلمان، معاذ ابن جبل اوس گۄڈٕنیتھ نماز پران پٔتۍ کِنۍ امام اعظم جناب محمد رسول اللہ، پتہٕ اوس گرٕ گژھان، پتہٕ اوس گرِکٮ۪ن پرناوان پانے باجماعت نماز۔ کُس اوس پرناوان؟ گۄڈٕ کٔمِس پتہٕ اوس پران؟ رسول اللہ صلی اللہ علیہ وسلمس پتہٕ۔ پتہٕ اوس گرِکٮ۪ن کران امامت۔ امیُک مطلب گوٚو، اگر برونٛٹھ کنہِ آسہِ نفل پرن وول، أمِس پٔتۍ کِنۍ ہٮ۪کو أسۍ فرض ادا کٔرِتھ۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن صحابن نِش چھِ تِہنٛدسٕے زمانس منٛز یہِ عمل ثٲبت۔ فرمووُکھ، گرٕ مہٕ بنٲیِو قبرستان کینٛہہ، گرن منٛز ٲسِو نماز پران۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو، فرمووُکھ، فَإِنَّ الْبَيْتَ الَّذِي تُقْرَأُ فِيهِ سُورَةُ الْبَقَرَةِ۔ گرن منٛز کٔمِس چھنہٕ از پریشٲنی؟ بہٕ چھُس نہٕ پھۄکھ وۄکھ زانان کینٛہہ تہٕ حافظ صٲب چھُ زانان۔ حافظ صٲب چھُ زانان، بہٕ چھُس نہٕ زانان کینٛہہ۔ بیٚیہِ تہِ چھِ واریاہ زانان۔ مےٚ ووٚن وۄنۍ ییٚتہِ چھُ حافظ صٲب، اَوَے موٗجوٗب۔ تہٕ مےٚ تہِ چھِ ہفتس 10 فون، 15 فون، 20 فون، 30 فون یِوان، أسۍ حظ یِمو اوٗرۍ۔ بہٕ چھُس فونس پٮ۪ٹھٕے تِمن وَنان، کیٛاہ حظ دٔلیٖل، مُلاقات کیٛازِ چھُ کرُن؟ مےٚ حظ کورِ یہِ مسلہٕ، مےٚ حظ نیٚچوِس یہِ مسلہٕ، مےٚ حظ گرِکٮ۪ن یہِ مسلہٕ، مےٚ حظ بچس یہِ مسلہٕ۔ زینان حظ مگر برکت نہٕ، گرن منٛز سکوٗن روومُت۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، اگر یژھان چھُو گرن منٛز گژھِ سکوٗن یُن واپس، گرن منٛز گژھِ قرار یُن واپس، گرن منٛز گژھِ امن و شانتی ہُنٛد ماحول گژھُن اسہِ عطا، گرن منٛز گژھِ خیر و برکتُک ماحول گژھُن اسہِ حٲصِل، امہِ خٲطرٕ نہ چھُ پیٖر صٲبٕے گرٕ انُن، نہ چھُ تِم چیٖز اویزان تھاوٕنۍ یِم أسۍ پننٮ۪ن تالون چھِ تھاوان اویزان۔ پیٖر صٲبن ہُنٛد نُسخہٕ چھُ، تٲویٖز چھُ، یا چھِ تِم چارٹ انان أسۍ یِمن پٮ۪ٹھ حروفِ مقطعات چھِ آسان، الف لام میم، عین سین قاف، طٰہٰ، یاسین۔ واریاہ چھِ تھاوان پننٮ۪ن یِمن مکانن نوٚو بناونہٕ پتہٕ چپنہِ کھۄر اویزان۔ واریاہ چھِ تھاوان، یہِ چھُنہٕ اَسنُک مقام، یہِ چھُ عقیٖدُک مسلہٕ۔ واریاہ چھِ تھاوان نٔو گٲڑۍ اننہٕ پتہٕ بوٗٹہٕ کھۄر پننٮ۪ن گاڑٮ۪ن پٔتۍ کِنۍ اویزان، دپان نظرِ بد نِش بچو۔ واریاہ چھِ پننٮ۪ن گرن منٛز تھاوان پننٮ۪ن پیٖر صٲبن تہٕ مولوی صٲبن ہُنٛد دیُتمُت کانٛہہ نُسخہٕ اویزان۔ واریاہن گرن منٛز چھِ پیٖر صٲبن ہٕنٛدۍ فوٹو اویزان۔ چھا؟ واریاہن دُکانن منٛز چھِ پیٖر صٲبن ہٕنٛدۍ فوٹو اویزان۔ واریاہن گاڑٮ۪ن منٛز ییٚلہِ سفر چھِ کران، واریاہو ڈرائیور بایو چھُ تھوٚومُت پننِس پیٖر صٲبُن فوٹو برونٛٹھ کنہِ ڈِشس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ ڈِشس پٮ۪ٹھ۔ ڈِشس پٮ۪ٹھ چھُ پیٖر صٲبُن فوٹو، بہٕ بچہٕ حٲدثہٕ نِش۔ مگر 90% ڈرائیور آسن تِم، یِمن ڈرائیور باین بہٕ ونہٕ، ییٚلہِ تُہۍ سٹیئرنگ پٮ۪ٹھ چھِو بِہُن، تۄہہِ کُس دُعا دیُت اسلامن؟ 90% ڈرائیورن آسہِ نہٕ سُہ دُعا یاد۔ بسم اللہ، الحمدللہ، اللہ اکبر، اللہ اکبر، اللہ اکبر، سبحان الذی سخر لنا هذا وما كنا له مقرنین وإنا إلى ربنا لمنقلبون۔ اللهم إني أسألك في سفرنا هذا البر والتقوى ومن العمل ما ترضى۔ اللهم هون علينا في سفرنا هذا واطو عنا بعده إلى الآخر۔ یہِ دُعا آسہِ نہٕ 90% سانٮ۪ن ڈرائیور باین یاد کینٛہہ۔ اگر یتھ منٛز میون کانٛہہ ڈرائیور بوے چھُ یا میڈیا تھرو چھُ، یِم فوٹو تُلِو تھوٚد ڈیشو پٮ۪ٹھ، یِم دُعا یا کلمات پٔرِو، ییٚلہِ تُہۍ سٹیئرنگ پٮ۪ٹھ بیہنُک کردار کٔرِو پیش، گارنٹی چھو رسول اکرم صلی اللہ علیہ وسلم سُنٛد سفر بنایہِ رۄب سہل۔ تہٕ یِم فوٹو اویزان تھاونہٕ سۭتۍ چھو نہٕ گارنٹی کینٛہہ، بلکہ اگر اتھ حالتس اندر گُزرے، مےٚ اوس یقین پیٖر صٲبُن فوٹو اویزان تھاونہٕ پتہٕ میلہِ مےٚ حٲدثہٕ نِش نجات، مےٚ میلہِ برکت، مےٚ میلہِ خیر۔ یہِ چھُ توہم پرستی، یہِ شرکس اندر، اور اتھ گۄناہس چھُنہٕ معاف کران توبہٕ بغٲر ذاتِ پاکِ حضرت اللہ جل شانہ۔ فرموکھ، اگر یژھان چھُو گرن منٛز گژھِ سکوٗن، گرن منٛز گژھِ امن تہٕ شانتی بحال روزٕنۍ، کورِ گژھِ نہٕ مصیبت نال ولُن، نیٚچِس گژھِ نہٕ مصیبت نال ولُن۔ نمازن سۭتۍ سۭتۍ چھُ دوٚیِم نسخہٕ، پننٮ۪ن گرن منٛز تھٲیِو سورہ بقرہ جٲری۔ کیٛاہ تھٲیِو جٲری؟ سورہ بقرہ۔ ییٚمِس شک چھُ، مےٚ چھُ کانٛہہ ستاوان، سُہ تھٲیِن نمازِ فجر پتہٕ سورہ آلِ عمرانُک ٲخری رکوع تمام بٲژن ہٕنٛدِ ذٔریعہٕ جٲری۔ تمام بٲژ پٔرِن نمازِ فجر پتہٕ سورہ آلِ عمرانُک ٲخری رکوع۔ اکھ بنایس رۄب نیکوکار، بیٚیہِ دِیس پروردگار سحر کیو مضر اثراتو نِش تہِ نجات، بیٚیہِ لیکھٮ۪س پروردگار قرآن خانن اندر۔ پگاہ ییٚلہِ قیامتس منٛز، أتھۍ سۭتۍ کرو اختتام، پگاہ ییٚلہِ قیامت گژھِ بپا، أمۍ سٕنٛدِ خٲطرٕ دی کلام کرنُک طاقت پروردگار قرآنِ مجیدس۔ قرآنِ مجید دپہِ، پروردگارا، یہِ اوس برابر 60 ؤرین مےٚ تلاوت کران، أمۍ چھُنہٕ 60 ؤرین تلاوت ترٲومٕژ، أمۍ چھَنہٕ 50 ؤرین تلاوت ترٲومٕژ کینٛہہ۔ مگر میون اکھ پیغام بوٗزتو، اتھ تُلناو نہٕ بہٕ تھوٚد کینٛہہ، مگر مےٚ چھُ پننہِ جایہِ گُمان تہٕ کلکولیشن، واریاہ جوان آسن تہٕ واریاہ گرٕ آسن تِم، یِمن گرن منٛز پٔتمِس رمضانس منٛز آسہِ تلاوت کرنہٕ آمٕژ، وۄنۍ ییٚلہِ نوٚو رمضان یی، تمے دۄہ کھولن نَیہِ سرٕ قرآن۔ آسہِ نا واریاہ گرٕ؟ تۄہہِ بیٚہہِ نہٕ شاید کینٛہہ، آسن واریاہ گرٕ۔ آسن واریاہ گرٕ یِمو پٔتمِس رمضانس منٛز آسہِ تلاوت کٔرمٕژ، وۄنۍ ییٚلہِ نوٚو رمضان آو، وۄنۍ لاگن بیٚیہِ تلاوت کرٕنۍ۔ نہ چھُ کوٗر تلاوت کران، نہ چھُ نیٚچوٗ تلاوت کران، نہ چھُ موج تلاوت کران، نہ چھُ مول تلاوت کران۔ سہل نسخہٕ چھُ أمِس بنیومُت۔ برٛٮ۪سوارِ دۄہ چھُ گژھُن پھلٲنۍ جاے، تتہِ چھُ بب۔ بب چھا؟ ببو دیُت دب۔ مہ ٲسِو، یہِ چھُنہٕ اسنُک مقام۔ تتہِ چھُ بب۔ ببس نِش گٔے کوٗر، ببس نِش گٔے نۄش، ببس نِش گوٚو نیٚچوٗ، ببس نِش گوٚو گیزٹڈ آفیسر۔ گیزٹڈ آفیسر تہِ چھِ أسۍ ببن نِش وٕچھان۔ أسۍ چھِ وٕچھان ہاے کلاس بزنس مین ببس نِش۔ نہ چھِ نماز گرن منٛز، نہ چھِ تلاوت گرن منٛز، نہ چھِ ذکر گرن منٛز۔ ترٛیٚیِم نسخہٕ چھُ، "واذکر اسم ربک وتبتل الیہ۔" بس یِمے ترٛےٚ نسخہٕ۔ از کرو أتھۍ سۭتۍ اختتام۔ گۄڈٕنیُک نسخہٕ گوٚو نماز۔ نمازِ منٛز تہِ خصوٗصی اگر توفیق دی رۄب تیٚلہِ نمازِ تہجد۔ دوٚیِم نسخہٕ گوٚو تلاوتِ قرآن۔ ترٛیٚیِم نسخہٕ گوٚو "واذکر اسم ربک وتبتل الیہ تبتیلا۔" ترٛیٚیِم نسخہٕ گوٚو، سُہ گوٚو ذکر تھاوٕنۍ جٲری پانہٕ پننٮ۪ن گرن منٛز۔ ییٚلہِ پنُن نیٚچوٗ کرِہن صُبحن رخصت، ذکرِ سان کٔرزٮ۪ن رخصت، گرن منٛز تھٲیِو جٲری۔ یِم ماجہِ بوزان چھِ، بانہٕ چھِو مانجان، سبحان اللہ وبحمدہ، سبحان اللہ العظیم، کنز من کنوز الجنہ۔ بانہٕ چھِو مانجان، یکدم پوٚر لا حول ولا قوة الا باللہ۔ اگر رزقٕچ تنگی چھِ، ترٛےٚ کلمہٕ تھٲیِو یاد۔ کٔژ کلمہٕ؟ ترٛےٚ کلمہٕ۔ بانہٕ چھکھ مانجان، سیُن چھکھ رنان، چاے چھکھ بناوان، ترٛےٚ کلمہٕ تھاو یاد۔ اکھ کرُس سبحان اللہ وبحمدہ، بیٚیہِ کرُس اللہم صل علی محمد، بیٚیہِ پرُس سبحان اللہ وبحمدہ، بیٚیہِ پرُس استغفر اللہ العظیم۔ ترٛےٚ نسخہٕ تھاو یاد۔ اگر رزقٕچ تنگی چھے، ترٛےٚ نسخہٕ تھاو یاد۔ گۄڈٕنیتھ پٔرزٮ۪س سبحان اللہ وبحمدہ، دوٚیِم پٔرزٮ۪س اللہم صل علی محمد، ترٛیٚیِم پٔرزٮ۪س استغفر اللہ العظیم، استغفر اللہ العظیم۔ یِم ترٛےٚ ذِکرِ ہٕنٛدۍ کلمات تھاو یاد، رزقس منٛز تہِ کری وسعت۔ ذاتِ پاکِ حضرت اللہ امہِ پھنٛدٕ نِش، فریب نِش، دھوکہٕ نِش یِیِو باز۔ مہ روٗزِو 1447 ہجری منٛز تہِ، مہ روٗزِو وۄنۍ انہِ گٹہِ منٛز۔ وقت گوٚو واریاہ، وقت گوٚو واریاہ، کٔژتام دۄہ چھِ وۄنۍ باقٕے۔ اگر یِمن دۄہن تہِ أسۍ انہِ گٹہِ منٛز روٗدۍ، پتہٕ گٔے یِمنٕے پھنٛدن تہٕ فریبن اندر مبتلا، یِم وٕنکیٚنس گامہٕ پتہٕ گامہٕ تہٕ قصبہٕ پتہٕ قصبہٕ چھِ، تیٚلہِ چھِنہٕ أسۍ وٕنہِ تہِ پایس پٮ۪نہٕ وٲلۍ کینٛہہ۔ پایس پٮ۪مو، کتاب و سنتو سۭتۍ جوڑو رشتہٕ۔ یِہوٚے چھُ مسجد تقوہُک پیغام، جامع اہل حدیث اچھبلُک پیغام، جمعیت اہل حدیث جموں کشمیر، ضلع اسلام آباد، تحصیل اسلام آبادُک پیغام۔ أسۍ چھِنہٕ نہ کٲنٛسہِ مخالفت کران، نہ چھِ أسۍ کٲنٛسہِ سۭتۍ حسد تھاوان، نہ چھِ أسۍ کٲنٛسہِ ہُنٛد بغض تھاوان، نہ چھِ أسۍ کٲنٛسہِ ہُنٛد عداوت تھاوان۔ البتہ شرکیاتن، بدعاتن، خرافاتن چھِ أسۍ مخالفت کران۔ اتھ پٮ۪ٹھ اگر کانٛہہ ناراض گژھِ، اسہِ چھُنہٕ تمیُک پرواہ کینٛہہ، مگر شایدٕے چھُو تۄہہِ یوٗت کانٛہہ خیر خواہ، یوٗتاہ تُہۍ یہِ جماعت چھُو خیر خواہ، یہِ منہج چھُو خیر خواہ، یہِ منہج چھُو تۄہہِ ہمیشہِ یژھان وٕچھُن۔ تُہۍ گٔژھِو آسٕنۍ کتاب و سنت کہِ نوٗرٕ سۭتۍ منور۔ أسۍ چھِ خۄش گژھان یتھ بستی منٛز جوان چھِ دیٖنہٕ سۭتۍ منور۔ حالات چھِ یِم، یور یِوان یِوان آو مےٚ فون، دوٚپُن گرن منٛز چھِ تِم حالات، جِنیات چھِ تِتھ پٲٹھۍ گرن منٛز دٲخل گٔمٕتۍ۔ اسہِ حض چھُ غیر محسوٗس اندازس منٛز جِنیات یِوان کورٮ۪ن سۭتۍ غلط کرنہٕ خٲطرٕ۔ غیر محسوٗس اندازس منٛز۔ یِم چھِ حالات۔ اگر گرٕ چھُو بچاوٕنۍ، مہ گٔژھِو یِمن پھنٛدن تہٕ فریبن منٛز مبتلا۔ اکھ تھٲیِو تہجد جٲری، بیٚیہِ تھٲیِو تلاوت جٲری، بیٚیہِ تھٲیِو ذکر و اذکار جٲری۔ گرن ہُنٛد سورُے ماحول بنہِ خوشگوار، پُرسکوٗن تہٕ پُر اطمینان۔ رب العالمین کٔرنو ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ رب العالمین کٔرنو دُنیاہس اندر تہِ عزت عطا، آخرتس اندر تہِ عزت عطا۔ رب العالمین کٔرنو کورِ مول تہٕ گوٚبُر مول ٲسِتھ کٔرنو پردٕ پوشی۔ رب العالمین کٔرِن تُہنٛدٮ۪ن تہٕ میانٮ۪ن گۄنہن مغفرت۔ رب العالمین کٔرِن تُہنٛدٮ۪ن تہٕ میانٮ۪ن حالاتن منٛز تۄہہِ تہٕ مےٚ پنٕنۍ معاونت پیش، پنٕنۍ تایید پیش، پنٕنۍ نصرت پیش۔ واریاہو چھُ اسہِ دعا خٲطرٕ حکم کوٚرمُت۔ ییٚتہِ چھِ میٲنۍ شیریں بیان خطیب برادر مکرم آسان، یِہنٛدِس دعاہس چھُ الگٕے اثر۔ یِم کرن جمعہس پٮ۪ٹھ پتہٕ ناو پتہٕ ناو۔ بہٕ کرٕ من جملہ تمام کورٮ۪ن، ماجن، ہمشیرن، بزرگن ہٕنٛدِ خٲطرٕ دعا۔ پروردگارا، یس یہِ جٲیز حاجت تس تہِ روا، یس یہِ جٲیز حاجت تس تہِ روا۔ واریاہ چھِ بیمار، کرُکھ از شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا، شفایہِ دائمہ عطا۔ یتھ منہجس سۭتۍ چھِ اکثر یِم نوجوان تہٕ جوان، یِم بے روزگار چھِ۔ اے مسبب الاسباب پروردگار، ژٕے چھُکھ اسباب مہیا کرن وول۔ گژھکھ نا از یتھ جماعتس مہربان، یُس بے روزگار کرُس وسعت روزی عطا، کرُس حلال روزی عطا۔ اسہِ سارنٕے چھِ گٔمٕتۍ دٲنِستہٕ نادٲنِستہٕ گۄناہ، کبیرہ صغیرہ گۄناہ۔ پروردگار، ژٕ چھُکھ غفار پروردگار، ییٚتہِ نیرنہٕ برونٛٹھٕے کر سانٮ۪ن دٲنِستہٕ گۄناہن مغفرت، نادٲنِستہٕ گۄناہن مغفرت، کبیرہ گۄناہن مغفرت، صغیرہ گۄناہن مغفرت۔ واریاہ چھِ بے اولاد، کرُکھ اولاد صالح عطا، کرُکھ اولاد صالح عطا۔ أسۍ چھِ کورِ مٲلۍ، أسۍ تہِ ہیٚتِن وۄنۍ بڑٕنۍ، کورِ ہیٚژن بالغ گژھنہِ، نیٚچی گٔے بالغ۔ عرشہِ والہِ، ژٕے چھُکھ تِمن ہدایت سۭتۍ مالا مال کرن وول۔ سانٮ۪ن کورٮ۪ن ول حیہُک لباس، شرمدٲری ہُنٛد لباس۔ واریاہ گُزرے یِمن منٛز سجاد صٲب پنُن عزیز، یِمن والد نسبتی تہِ گُزریو۔ مےٚ چھِ پنٕنۍ محترم تہِ ییٚتہِ ہاڑٕ پٲرِکۍ، یِمن گُزرے حالٕے گرِکۍ تہِ، یۄس اسہِ خدمت ٲس کران دیٖن زٲنِتھ تہٕ دیٖندار زٲنِتھ۔ امہِ بغٲر تہِ یِم اچھِ بلس اندر مومن تہٕ مومنات گُزریمٕتۍ، قبر کٔرنکھ پُرنور، لحد کٔرنکھ پُرنور۔ یِم أسۍ زانہوکھ سجاد صٲبٕنۍ والد نسبتی سان تہٕ پننِس محترم سٕنٛدۍ گرِکۍ سان، یِم نہٕ زانہوکھ تہٕ یِمن ہٮ۪تھ سارنٕے کر دیٖدار بہ مشرف، سارنٕے کر حوض کوثرٕچ تریش نصیب، سارنٕے کر قبرِ ہٕنٛز وسعت عطا۔ یِم یتھ منہجس سۭتۍ وابستہٕ ٲسۍ، برابر ملک غلام رسولس تام سٲنۍ ذمہٕ دار، تِمن سارنٕے ہٕنٛز قبر کر پُرنوٗر۔